رٮ۪تھ۔ تَمہِ دۄہ ٲس یہِ رٮ۪تھ، تَمہِ دۄہ وَنان زٮ۪وَن تہِ یی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آج ہمیں کھیتی میں جانا ہے، ونٹر کی تیاریاں ہو رہی ہے۔ ونٹر کے لیے آنچار بھرنا ہے۔ ممی پاپا تو کھیتی میں ہیں، میں ان کو کھانا وہیں لے کے جاؤں گی اور خود بھی وہیں کھاؤں گی۔ اور پاپا نے بولا آج آملیٹ بنانے کے لیے اور اس میں تھوڑی سی ہری مرچ بھی ڈالنا۔ آج میں پاپا کے لیے وہی بنانے جا رہی ہوں اور میں بھی کھیت میں جاؤں گی ساگ لینے کے لیے اور پہلے ان کو کھانا دوں گی۔ اس کے بعد آپ لوگوں کو پتہ ہے ونٹر کی تیاریاں تو بہت مشکل ہوتی ہے، خاص کر آنچار کی تیاریاں۔ اب میں نے انڈا بھی بنا لیا ہے، آملیٹ بنا لیا ہے۔ یہ 3-4 دن پہلے میں نے آنچار بھی بھرا تھا، پھول گوبھی اور مولی کا آنچار۔ ابھی تھوڑا سا کھٹا ہے یہ، زیادہ نہیں۔ اور میں نے بینز بھی بنائی ہے، کھانا میں ان کو وہیں لے کے جاؤں گی۔ أسۍ اَنو آنچار ہاکھ تٔتی ژٲرِتھ۔ وارِ منٛز ژارو أسۍ آز آنچار ہاکھ، تَمہِ پَتہٕ اَنو أسۍ گَرٕ، تَمہِ پَتہٕ سُوو أسۍ۔ وۄنۍ بَرٕ بہٕ بَتہٕ یِمَن، بہٕ بَرٕ بَتہٕ پَجہِ منٛز، یِمَن نِمہٕ بہٕ بَتہٕ تور، تَمہِ پَتہٕ وٕچھِو تُہۍ۔ اب میں کھیتی میں پہنچنے والی ہوں، اس کے بعد ہم کیا کریں گے وہاں پہ، آپ لوگ ویڈیو پہ بنے رہنا۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ اب میں کھیتی میں پہنچ چکی ہوں۔ ییٚتہِ کھیٚیِو نا بَتہٕ۔ ہَتَے۔ بہٕ ییٚلہِ گرِ آسان سانہِ گُلیا، ماجہِ چھِ کٔرمٕژ کٲم، أمۍ ژوٚٹ۔ آز چھِ آسان زٕ رٮ۪تھ، تَمہِ دۄہ ٲس یہِ رٮ۪تھ، تَمہِ دۄہ وَنان زٮ۪وَن تہِ یی۔ کھانا بھی ہم نے کھایا ہے۔ وۄنۍ أنۍ مےٚ بانہٕ تہِ گَرٕ، وۄنۍ درٛایَس بہٕ بیٚیہِ وارِ منٛز، اَنہٕ بہٕ تورٕ ہاکھ، سُہ چھُ تھوٚمُت مٔمی تہٕ پاپَن ژٲرِتھ، مٔمی ژور ہاکھ، پاپَن زٕج مۄنٛجہِ۔ تہٕ تَمہِ پَتہٕ وٕچھو، تَمہِ پَتہٕ سُوو أسۍ ہاکھ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ نَتہٕ چھِ أسۍ گَرِ ہاکھ ژاران، آز ژوٗر اَسہِ وارِ منٛزٕے ہاکھ۔ مٔمی چھِ بیلۍ وانٛگَن تہِ کٔڑمٕتۍ، وانٛگَن تہِ چھِ کٔڑمٕتۍ، ٹماٹر تہِ چھِ آز، شُکُر اللہ تعالیٰ ہَس کُن، وٕنہِ تہِ چھِ پنٛنہِ وارِ منٛز سبزی نیران۔ زٕے پھوٚت رَژھا، پھوٚت اَکھ تہٕ بیٚیہِ ٹَپھ اَکھ۔ بیٚیہِ چھُس مُجہِ پھوٚت۔ یَتھ لِفافَس منٛز بَرو ٹماٹر، ہا؟ ژےٚ چھِ بیلۍ وانٛگَن تہِ کٔڑمٕتۍ۔ چھِ وانٛگَن تہِ کَڑٕنۍ۔ کوٚت نِم یہِ مۄنٛجہِ کاش؟ اورٕ کھٮ۪ن چاروٲے۔ وۄنۍ روٗد مےٚ وارِ منٛز پھوٗل گوٗبی تہٕ بنٛد گوٗبی ییٚتِس۔ ییٚتہِ چھُنہ کرٛوٗل تہِ کھنُن۔ اَوا، اَدٕ کیٛاہ؟ توتہِ چھِ یورٕ جاے اَصٕل یَپٲرۍ، اگر یَپٲرۍ ترٛاوو کَنہِ۔ مُجہِ تھٲے ٹھیلَس، مُجہِ پھوٚلہ کھٮ۪مہٕ ہا۔ وۄنۍ چھُ یہِ ہاکھ سِوُن صُبحَس۔ آ، پَتہٕ ٹَکو کٲلۍ کٮ۪تھ۔ پاپا، ترٛیش أنۍ مےٚ، وَلہٕ چیٚو ترٛیش، ترٛیشہِ بوتل چھِ کیٛاہ بٔرِو۔ وَلہٕ تُلہِ أکِس پَجہِ اَتھٕ، بہٕ نِمہٕ گَرٕ مَما۔ تُلہِ ہاکہٕ پَجہِ أکِس اَتھٕ، بہٕ نِمہٕ گَرٕ، پَتہٕ یِمہٕ بہٕ بیٚیہِ۔ وَلہٕ پاپا تُل ژٕے اَتھ۔ وۄنۍ زوٗل اَسہِ یَپٲرۍ کِنۍ دان۔ اس برتن میں اب ہم نے پانی رکھا ہے، جب تک پانی بوائل ہو جائے گا اس کے بعد ہم ساگ کو بوائل کریں گے۔ آپ کو بھی پتہ چلے گا ہم کیا کریں گے آج، آنچار ہم کیسے بھریں گے۔ ज़्यादा साग नहीं है, कम है, फिर भी शुक्र अल्लाह का इतना है। इसमें भी ऊपर वाला बरकत करेगा। مٔمی ترٛوو وۄنۍ ہاکھ لیٚجہِ منٛز۔ اَتھ چھِ 1 مِنَٹ، 1 مِنٹَس چھِ یہِ بویِل کَرُن، تَمہِ پَتہٕ چھِ یہِ ٹھنٛڈٕ آبہٕ سۭتۍ چھَلُن اَصٕل پٲٹھۍ۔ سُہ چھَلو أسۍ کرٛیٖلِس پٮ۪ٹھ۔ آسان گرد آسان، ییٖژ آسان تہٕ وۄتھان۔ أڑِس چھِی نہٕ ہاکھ سیوٚد۔ چھَلان تُرنہِ آبہٕ سۭتۍ۔ خراب گژھان۔ پَتہٕ پٮ۪ٹھ آے کَرُن، تی چھُ کَرُن۔ اب ہم ٹھنڈے پانی سے ساگ کو واش کریں گے اچھی طرح۔ تُرنِس آبَس منٛز گژھِ یہِ اَصٕل پٲٹھۍ چھَلنہٕ یُن، تیٚلہِ چھِنہٕ آنٛچار تہِ خراب گژھان کِہیٖنۍ۔ چھَل تیٖتِس کالَس، بہٕ اَنہٕ مٔمی نِش بیٚیہِ۔ نِما یہِ؟ آب درٛاو صاف۔ ترٛاو سیہنہٕ منٛز۔ أکیٛاہ ترٛاو۔ نی أمِس توٚمُل وَلَے۔ پَتہٕ روٗد اوٚنُن۔ روٗد، ہے، شرٛاکھ۔ پَتہٕ روٗد اوٚنُن۔ شرٛاکھ۔ کر پَرُس ہا پرٛٲرِس ہا؟ یِم سیٖتھا یِم؟ وۄنۍ کیٛاہ چھُ ہُہ، بیٚیہِ چھِ یِم اَتھ پلیٹَس منٛز اَکھ رَژھا۔ تَتھ پٮ۪ٹھ۔ اَدٕ جاے چھُ کھُلہٕ ڈُلہٕ۔ کٔمۍ سٕنٛز زنٛگ چھِ؟ یہِ کیٛاہ؟ یہِ کیٛاہ چھَلان؟ شِشتٕر کیٛاہ چھَلان؟ یہِ کیٛاہ؟ زنٛگ؟ کٔمۍ سٕنٛز زنٛگ؟ یہِ کَتہِ چھِ زنٛگ؟ یہِ کَتہِ گٔے زنٛگ؟ یہِ چھا زنٛگ؟ لے مُنجو۔ دِس مُنٛجہِ پھوٚل اَکھ، کھٮ۪کھا مُنٛجہِ پھوٚل؟ بسم اللہ۔ ژٕ تہِ کر۔ ژٕ تہِ کر۔ دِ صابن۔ کرو سرٛان۔ کر سرٛان۔ کیٛازِ؟ زنٛگا؟ ہے، ییٚتہِ تہٕ ییٚتہِ یہِ ٹۄپھ، ییٚتہِ یہِ موٗد، ژوٚپ زنٛگ۔ یہِ کیٛاہ چھُ؟ ہاں؟ زنٛگ۔ یہِ کَتھ گٔے زنٛگ؟ یِم گٔے مُنٛجہِ۔ مُنٛجہِ۔ آنٛچار بَرا، کیٛاہ بَرا؟ آنٛچار، آ۔ آنٛچار۔ کیٛاہ بَرا؟ آنٛچار بَرا۔ تُہۍ چھِوا بَران گَرِ آنٛچار؟ ترٛاو۔ آے، آب کھوٚلُن ہیوٚر۔ یہِ چھُ خراب، ژَٹُن پٮ۪وان یورٕ۔ یوٗت تھدِ نا، بۄن ترٛاو، بۄن۔ آب چھِنہ یِوان، بۄن ترٛاو، بۄن۔ ترٛاو۔ ترٛاو۔ تھاو، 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 بس۔ ژےٚ کیٛاہ ناو؟ بوٗٹھ۔ وۄنۍ مۄکلو اَسہِ ہاکھ سُوِتھ، تھوٚو مےٚ یِمَن پَجَن منٛز یہِ، راتَس پٮ۪ٹھ پیٚیہِ أتھۍ منٛز۔ اس کے بعد ہم کل ساگ کو کٹ کریں گے، اس کے بعد آنچار بھی بھریں گے کل۔ وہ ویڈیو بھی آپ لوگوں کے ساتھ میں شیئر کروں گی۔ آج کی ویڈیو اگر اچھی لگی تو چینل کو سبسکرائب کرنا اور نیکسٹ ویڈیو کے لیے انتظار کرنا، وہ بھی میں کل ہی لے کے آؤں گی۔ آپ لوگ وہ ویڈیو بھی دیکھنا۔ تب تک کے لیے اللہ حافظ۔